بسم الله الرحمن الرحيم. پٔتمِس درسس اندر وٕچھو اَسہِ تقسيم الفعل باعتبار زمنه۔ فعلٕچ تقسیٖم اَمہِ کہِ زمانہٕ کہِ اعتبار۔ پتہٕ وٕچھ اَسہِ تَتھ گۄڈٕنیُک اکھ الفعل الماضي، ماضی فعل وٕچھ اَسہِ اَتھ منٛز۔ تہٕ ماضی فعل ییٚمہِ ساتہٕ تُہۍ وٕچھِو، تہٕ یی تۄہہِ آسان پٲٹھۍ سمجھ، یُس یہِ ماضی فعل آسان چھُ، اَتھ چھُنہٕ بٕتھِ کانٛہہ حرف رَلان کِہیٖنۍ۔ مثلاً، اگر وۄنۍ نِمو جلس، یہِ چھُ ماضی فعل، وہ بیٹھا۔ اگر تُہۍ مؤنث خٲطرٕ ؤنِو، تُہۍ کیٛاہ ؤنِو؟ جلست۔ بیٚیہِ یُس یہِ بٕتھِ جیٖم چھِ، اَتھ رَلہِ نہٕ کانٛہہ حرف بٕتھِ کِہیٖنۍ۔ یِتھَے پٲٹھۍ وٕچھان چھِ، اگر تُہۍ دۄن خٲطرٕ ؤنِو جلسا، یِتھَے پٲٹھۍ جمع خٲطرٕ ؤنِو جلسو، جلستُ، جلست، جلستِ، جلسنا۔ پتہٕ کَنہِ چھِ کینٛہہ رَلان، مگر بٕتھِ چھُنہٕ کانٛہہ چیٖز رَلان کِہیٖنۍ۔ اَمہِ سۭتۍ یی تۄہہِ فوراً سمجھ کہِ یُس یہِ فعل چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ ماضی۔ یعنی یہِ فوراً سمجھ کہِ یَتھ چھُنہٕ بٕتھِ کانٛہہ چیٖز، کانٛہہ حرف رَلیومُت اَصٕل فعلَس کِہیٖنۍ۔ اَمیُک مطلب گوٚو، یہِ کیٛاہ چھُ؟ یہِ ماضی۔ تَمہِ سۭتۍ گژھِ پہچان۔ مثلاً، أسۍ وَنو، ذهبن، وہ سب مؤنث گئیں۔ بٕتھِ چھُنہٕ ذالَس کانٛہہ چیٖز رَلیومُت کِہیٖنۍ۔ تۄہہِ یی فوراً سمجھ، یہِ کیٛاہ چھُ؟ یہِ چھُ ماضی۔ یعنی بٕتھِ چھُنہٕ کانٛہہ حرف رٔلِتھ۔ پتہٕ کَنہِ چھِ کینٛہہ چیٖز رَلان، مگر بٕتھِ چھُنہٕ کانٛہہ چیٖز رَلان کِہیٖنۍ۔ اَمہِ سۭتۍ یِوان چھُ فوراً سمجھ، یہِ ہسا چھُ کیٛاہ؟ ماضی۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، یُس آز اَسہِ اِنشاء اللہ وٕچھُن چھُ دوٚیِم، الفعل المضارع۔ یُس یہِ فعل مضارع چھُ، یہِ مضارع فعل یُس زَن چھُ، اَتھ منٛز چھِ زٕ زمانہٕ یِوان پاونہٕ۔ یا چھِ آسان حال، یعنی حاضر، یَتھ پرٛزنٹ أسۍ وَنان چھِ، یا سُہ زمانہٕ آسان، نَتہٕ چھُ آسان کیٛاہ؟ مستقبل۔ تہٕ وۄنۍ چھِ پَتہٕ کُنہِ ساتہٕ چھِ اَتھ دۄنوَے معنی منٛز آسان، دۄنوَے سَمجھن یِوان، کُنہِ ساتہٕ چھِ اَکُے تہِ روزان۔ مثلاً، اگر أسۍ وٕچھان چھِ، يجلس۔ يجلس گوٚو وہ بیٹھتا ہے یا وہ بیٹھے گا۔ ییٚمہِ ساتہٕ أسۍ وَنو وہ بیٹھتا ہے، گوٚو پرٛزنٹ، حاضر، تَمہِ ساتہٕ۔ یعنی ییٚمہِ ساتہٕ أسۍ وَنان چھِ، تَمے ساتہٕ چھُ کیٛاہ؟ یعنی بیٚہوان۔ نَتہٕ اگر وَنو أسۍ کہِ یہِ ہسا بیٚہہِ، وہ بیٹھے گا، تیٚلہِ گژھِ برٛونٛہہ کُن۔ کُنہِ ساتہٕ چھِ علامات تِتھۍ آسان کہِ ییٚمہِ سۭتۍ لگان چھِ پتہ کہِ یہِ ہسا چھُ مستقبلسٕے کُن خٲلی۔ مثلاً، سيجلس۔ س یُس زَن بٕتھِ چھُ یہِ حرف، یہِ کیٛاہ مُراد چھِ؟ عنقریب۔ سيجلس۔ أسۍ کیٛاہ وَنو؟ عنقریب وہ بیٹھے گا۔ اَمہِ ساتہٕ گژھِ مستقبلس کُن۔ تِکیٛازِ سُہ لوٚگ اَسہِ ییٚمہِ حرفہٕ سۭتۍ پتہ، تہٕ یہِ ہسا گژھِ کوکُن؟ مستقبلس کُن۔ کُنہِ ساتہٕ یی یہِ کَتھ سمجھ۔ کُنہِ ساتہٕ چھِ دۄنوَے آسان۔ ییٚمہِ ساتہٕ کلام کرن وول کُنہِ ساتہٕ کتھ کران چھِ، تہٕ تَمہِ ساتہٕ چھِ تران فِکرِ، یہِ چھُ وَنان وٕنکیٚنَس تہِ چھُ مُراد اَتھ، اور برٛونٛہہ کُن تہِ یُس زَن کیٛاہ، یعنی کانٛہہ چیٖز کَرِ، سُہ تہِ چھُ مُراد۔ گوٚو مضارعس منٛز چھِ یِم دۄنوَے زمانہٕ یِوان پاونہٕ۔ یہِ چھِ اَتھ خوٗبی کہِ اَتھ منٛز چھِ دۄنوَے زمانہٕ یِوان پاونہٕ۔ اَتھ منٛز چھِ یِوان پاونہٕ کُس؟ حال، یا ؤنۍتوس حاضر، پرٛزنٹ، سُہ یِوان پاونہٕ۔ بیٚیہِ چھِ یِوان اَتھ منٛز پاونہٕ کُس زمانہٕ تہِ؟ مستقبل زمانہٕ تہِ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ یُس زَن یہِ مضارع فعل چھُ، یہِ مضارع فعل، اَتھ چھِ پہچان اَکھ۔ مضارع فعلَس چھِ اَکھ پہچان اَکھ، کہِ أسۍ چھِ وٕچھان اَتھ چھِ بٕتھِ حرف اَکھ رَلان۔ مثلاً، يجلس۔ اصل فعل کیٛاہ اوس یہِ ماضی؟ جلس۔ أسۍ وٕچھان اَتھ کیٛاہ رَلیو بٕتھِ؟ یا۔ یُس یہِ یا چھِ، اَمہِ سۭتۍ، چوٗنٛکہِ عربی چھِ کامِل زبان، اَمہِ سۭتۍ چھِ اَسہِ کینٛہہ اِشارٕ میلان۔ أسۍ چھِ وَنان یجلسس منٛز فوراً، أسۍ چھِ وَنان تَمہِ ساتہٕ وہ مذکر بیٹھتا ہے۔ اَسہِ چھُ فوراً کَمہِ سۭتۍ یِوان سمجھ یہِ؟ یا سۭتۍ۔ اَمہِ پتہٕ زن وٕچھان چھِ أسۍ تجلسُ۔ یہِ تا رلہِ اَتھ بٕتھِ، اَسہِ چھُ فوراً یِوان سمجھ، یہِ گوٚو تو بیٹھتا ہے یا تو بیٹھے گا، یا اگر مؤنث آسہِ، تَمہِ وِزِ وَنان أسۍ وہ بیٹھتی ہے یا وہ بیٹھے گی۔ یعنی اَسہِ چھِ اَمہِ سۭتۍ کینٛہہ فِکرِ تہِ تران۔ اور اَمہِ پتہٕ وٕچھان چھِ أسۍ، تَوَے چھِ وٕچھان أسۍ کہِ یِم زَن عربی فعل چھِ، اَتھ منٛز چھُنہٕ کانٛہہ کنفیوٗجن گژھان۔ یعنی اَتھ منٛز گژھِ نہٕ کانٛہہ کنفیوٗجن، یہِ لگہِ پانے پتہ کہِ یُس فاعلس منٛز کٲم کرن وول چھُ، سُہ کُس چھُ۔ مذکر چھا؟ مؤنث چھا؟ پتہٕ چھا یِم زٕ، اکھ، جمع؟ سُہ تہِ چھُ تران اَتھ فِکرِ، تہِ چیٖز تہِ چھُ اَتھ رلان سۭتۍ۔ فی الحال چھِ وٕچھان أسۍ کہِ ییٚمہِ سۭتۍ چھِ اَسہِ کینٛہہ تران فِکرِ۔ یجلسُ، تجلسُ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ اجلسُ۔ اَسہِ کیٛاہ رلوو بُتھِ؟ ہمزہ۔ اجلسُ ییٚلہِ اَسہِ ہمزہ رلوو، اَسہِ چھُ فوراً یِوان سمجھ، اجلسُ گوٚو میں بیٹھتا ہوں یا میں بیٹھوں گا۔ گوٚو ہمزہ سۭتۍ لوٚگ پتہٕ پتہ اَسہِ کہِ فاعل چھُس بہٕ، میں۔ اجلسُ۔ یِتھے پٲٹھۍ چھِ وٕچھان أسۍ نجلسُ۔ نجلسُ۔ اَسہِ ترٛوو بُتھِ یَتھ کیٛاہ؟ نوٗن۔ اَمہِ سۭتۍ چھِ تران اَسہِ فِکرِ، نجلسُ گوٚو ہم بیٹھتے ہیں یا ہم بیٹھیں گے۔ یعنی نوٗن، یہِ چھُ ہمزہ، مُراد چھِ انا اجلسُ۔ نوٗن، نحن نجلسُ۔ اناہس تہِ چھِ بُتھِ ہمزہ تہٕ نحنس تہِ چھِ بُتھِ نوٗن۔ أسۍ چھِ وٕچھان ییٚتٮ۪ن یہِ گوٚو اجلسُ، ییٚلہِ زَن ہمزہ رلے، أسۍ چھِ وَنان یہِ میں بیٹھتا ہوں یا بیٹھوں گا، نجلسُ، ہم بیٹھتے ہیں یا ہم بیٹھیں گے۔ یِم ژور حرف چھِ وٕچھان أسۍ بُتھِ یِوان فعلس مضارعس۔ یا چھِ یِوان یا، نتہٕ چھِ یِوان تا، نتہٕ چھِ یِوان ہمزہ، نتہٕ کیٛاہ چھِ یِوان؟ نوٗن۔ یِم ژور حرف زَن چھِ، یِمو منٛز آسہِ لابُدی کانٛہہ نتہٕ کانٛہہ مضارعس بُتھِ۔ اَمہِ سۭتۍ یی تۄہہِ فوراً سمجھ کہِ یہِ فعل کیٛاہ چھُ؟ یہِ چھُ مضارع۔ کیٛازِ اصل چھِ، مثلاً، یہِ اوس یجلسُ، ییٚمہِ ساتہٕ وٕچھان چھِ، اصل اوس یہِ جلس۔ جیم اوس گۄڈٕنیُک حرف۔ ییٚمہِ ساتہٕ چھُ بُتھِ وٕچھُتھ یا، تا، نوٗن، ہمزہ رلان کانٛہہ، تَمیُک مطلب گوٚو یہِ چھُنہٕ ماضی کینٛہہ، تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ مضارع فعل۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ، یِم زَن یِم چھِ، یِمَن چھِ وَنان أسۍ، یِم ہسا چھِ حروفِ مضارع۔ یعنی فعل مضارع بناونہٕ خٲطرٕ چھِ یِم حروف اَتھ بُتھِ کیٛاہ؟ رلان۔ گوٚو یِم ژور حرف، یہِ گژھِ یاد تھاوُن، یا، تا، ہمزہ، نوٗن۔ کُنہِ ساتہٕ چھُ مُمکِن کہِ فعل آسہِ مضارع، فعل آسہِ مضارع، مگر حرفِ مضارع آسی نہٕ اَتھ کینٛہہ۔ فعل آسہِ مضارع، مگر حرفِ مضارع آسی نہٕ اَتھ بُتھِ کینٛہہ۔ سُہ آسہِ تَمہِ ساتہٕ گِریومُت۔ تَمہِ ساتہٕ کیٛاہ آسہِ سُہ؟ گِریومُت۔ تسہیٖل خٲطرٕ، سہل گژھِ پَرُن۔ مثلاً، أسۍ چھِ پَران قرآنَس اندر، تنزل الملائکۃ۔ سورہ قدرس اندر۔ اصل فعل کیٛاہ چھُ؟ تنزل۔ اصل فعل کیٛاہ چھُ؟ اصل فعل اوس تنزل۔ مضارع کیٛاہ گوٚژھ تیٚلہِ یُن؟ تعلم، یتعلم۔ یتھ گوٚژھ یُن یتنزل۔ ملائکہ چھِ تِم مؤنث یِوان استعمال کرنہٕ، تیٚلہِ گوٚژھ آسُن کیٛاہ؟ تتنزل۔ گوٚو أسۍ وٕچھان یہِ گوٚژھ آسُن تتنزل۔ کیٛاہ گوٚژھ آسُن؟ تتنزل۔ گوٚو یُس یہِ تا چھُ تتنزل، یُس بُتھِ اَتھ تا گوٚژھ آسُن، تتنزل، یُس یہِ تا چھُ، یہِ چھُ آمُت ییٚتٮ۪ن حذف کرنہٕ، گِراونہٕ۔ پتہٕ أسۍ کِتھ پٲٹھۍ پہچانان یہِ کہِ اَتٮ۪ن چھُ تا اَتھ حذف گوٚمُت؟ أسۍ کِتھ پٲٹھۍ چھِ پہچانان؟ اَسہِ چھِ کانٛہہ پہچان؟ أسۍ چھِ وٕچھان، اگر یہِ ماضی آسہِ ہے، تیٚلہِ آسہِ ہے تنزل، پٔتۍ کِنۍ ہیٚکہِ ہے پیش ٲسِتھ کینٛہہ لامَس۔ گوٚو مضارع وِزِ چھُ مُمکِن یہِ پیش آسہِ لامَس، اَسہِ چھُ تران فِکرِ یہِ چھُ مضارع۔ مگر تیٚلہِ کیٛاہ چھُ گوٚمُت؟ تیٚلہِ تران اَسہِ فِکرِ یَتھ سۭتۍ چھُ حرف کیٛاہ آمُت؟ ٹھیٖک؟ وۄنۍ وَنو أسۍ کہِ یہِ ہسا آسہِ ہے مصدر۔ تعلم۔ تیٚلہِ آسہِ ہے تنزل۔ تیٚلہِ آسہِ ہے تنزل۔ تیٚلہِ آسہِ ہے زاس کیٛاہ؟ پیش۔ تہِ تہِ چھُنہٕ کینٛہہ۔ گوٚو اَسہِ چھُ تران فِکرِ کہِ یَتھ چھُنہٕ، نہ ہیٚکہِ ماضی اَتٮ۪ن ٲسِتھ، نہ ہیٚکہِ اَتٮ۪ن مصدر ٲسِتھ۔ یہِ ہسا اگر چھُ تہٕ یہِ کیٛاہ چھُ؟ مضارع۔ مگر تیٚلہِ کیٛاہ چھُ گوٚمُت؟ تیٚلہِ ہسا چھُ یہِ گۄڈٕنیُک تا پرنہٕ موٗجوٗب، تِکیٛازِ مُشکِل چھُ یہِ پرُن، تتنزل، اَمہِ موٗجوٗب یہِ تا آمُت حذف کرنہٕ، اَتہِ کیٛاہ چھُ روٗدمُت؟ تنزل الملائکۃ۔ گوٚو، أسۍ چھِ وٕچھان یہِ کَتھ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ بیٛاکھ اَکھ کَتھ۔ گوٚو، اَتہِ وٕچھ اَسہِ یا، تا، ہمزہ تہٕ نوٗن۔ یِم چھِ وٕچھان أسۍ، یِم ہسا چھِ مضارع کیٛاہ؟ حروف، یِمو سۭتۍ مضارع أسۍ بناوان چھِ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، أسۍ چھِ وٕچھان، مثلاً، اگر مضارع تُہۍ نِیِو، مضارعس منٛز یُس یہِ پٔتۍ حرفِ مضارع چھُ، یُس کیٛاہ چھُ؟ حرفِ مضارع چھُ۔ حرفِ مضارع یُس زَن چھُ، اَتھ چھُ وٕچھان تُہۍ، یا آسہِ اَتھ زبر، نَتہٕ آسہِ اَتھ پیش۔ حرفِ مضارع یُس زَن چھُ بُتھِ، اَتھ کیٛاہ آسہِ؟ مثلاً، أسۍ نِمو جلس، یجلس، یاس کیٛاہ ترٛٲو اَسہِ؟ زبر۔ اسلم، یسلم، یاس کیٛاہ ترٛٲو اَسہِ؟ پیش۔ گوٚو، أسۍ چھِ وٕچھان یہِ حالت۔ زیر چھَنہٕ اَتھ حرفِ مضارعس یِوان کِہیٖنۍ۔ کیٛاہ چھَنہٕ یِوان؟ زیر چھَنہٕ اَتھ حرفِ مضارعس یِوان کِہیٖنۍ۔ سُہ چھُ پَتہٕ بدل، یعنی کَمہِ ساتہٕ یی اَتھ زبر، کَمہِ ساتہٕ یی اَتھ کیٛاہ؟ پیش۔ مگر فی الحال چھِ وٕچھان أسۍ زیر چھَنہٕ یِوان کِہیٖنۍ۔ وۄنۍ چھُ مسلہٕ، أسۍ زَن وَنو اجلس۔ اَتہِ کیٛاہ وٕچھان چھِ أسۍ ہمزَس پٮ۪ٹھ کَنہِ؟ زبر۔ کیٛاہ کانٛہہ فعل چھا عربیَس اندر یَتھ فعلَس یہِ ہمزہ بُتھِ آسہِ مگر آسہِ زیر؟ کیٛاہ کانٛہہ فعل چھا مضارع متکلم سٕنٛدِ خٲطرٕ تیُتھ یَتھ زَن یُس یہِ ہمزہ چھُ، اَتھ ہمزَس کیٛاہ آسہِ؟ زیر۔ تُہۍ ؤنِو تو کانٛہہ تہِ، مثلاً استغفر، تَتھ وٕچھان أسۍ ماضِیَس منٛز چھِ تَتھ زیر، مگر ییٚمہِ ساتہٕ مضارع یِوان، تَتھ کیٛاہ وَنان؟ یستغفر۔ یا چھِ تَتھ کیٛاہ؟ زبر۔ استغفر۔ مگر مسلہٕ چھُ، چھا کانٛہہ فعل؟ فعل چھُ اکھ واحد فعل چھُ، یَتھ زَن ہمزَس یِوان چھِ کیٛاہ؟ زیر۔ سُہ کُس فعل چھُ؟ خال گوٚو اس نے خیال کیا، یعنی ظن۔ خال کیا گوٚو؟ اس نے خیال کیا۔ خال یخال۔ خال یخال۔ خال گوٚو ماضی، اس نے خیال کیا، یخال گوٚو وہ خیال کرتا ہے۔ یعنی خال بمعنی ظن، اس نے گمان کیا۔ یخال بمعنی یظن۔ یہِ چھُ واحد فعل وٕچھان أسۍ، یَتھ زَن مضارع چھُ یِوان اخال۔ میں گمان کرتا ہوں۔ یہِ چھُ عربی لغتس اندر سٲرسٕے واحد فعل، یَتھ متکلمہٕ خٲطرٕ وٕچھان چھِ أسۍ، متکلمہٕ خٲطرٕ کیٛاہ چھُ یِوان؟ ہمزَس یِوان زیر، اخال۔ یہِ چھا دلیل حدیثس منٛز؟ آ۔ حدیثس منٛز ہیٚکِو تُہۍ مثلاً ابو داؤد سُنٛد اگر وٕچھِو تُہۍ، ابو داؤد سُنٛد 1703 نمبر حدیث۔ ابو داؤد 1703 نمبر حدیث۔ تَتھ منٛز وٕچھان چھِو تُہۍ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم نِش برٛونٛہہ کُن آو ضب، یہِ جانور، یہِ آو اَننہٕ، بُزِتھ آیہِ یِم زٕ جانور اَننہٕ۔ اَمہِ پَتہٕ چھِ رسول اللہ صلی اللہ علیہ وسلم منع کران کِہیٖنۍ یہِ کھٮ۪نَس۔ پَتہٕ چھِ خالد رضی اللہ عنہ وَنان اَتھ منٛز، فقال خالد، پس کہا خالد نے، خالد رضی اللہ عنہ نے، اخالک تقذرہ یا رسول اللہ، اخالک یعنی اظنک، میں گمان کرتا ہوں تجھے یا رسول اللہ صلی اللہ علیہ وسلم، تقذرہ، تو اس کو ناپسند کرتا ہے۔ یعنی کتھ؟ ضب جانورس۔ چونکہ اوس نہٕ رسول صلی اللہ علیہ وسلم، یِمن اوس نہٕ معروف یہِ جانور کِہیٖنۍ، ییٚتٮ۪ن پتہٕ، چونکہ یہِ چھُ کُنہِ ساتہٕ گژھان، منٛز چھُنہٕ یِوان کینٛہہ، سُہ چھُنہٕ آسان اِنسان کھٮ۪وان عموٗمی کینٛہہ۔ اَتٮ۪ن چھُ آمُت اخالک۔ یِتھے پٲٹھۍ مُسلِمس اندر تہِ وٕچھان یہِ 6660 نمبر حدیث، تَتہِ چھُ آمُت فلا اخالک الا ایاہ۔ گوٚو اَتٮ۪ن یہِ چھُ، یُس یہِ مضارعس اندر چھُ یہِ واحد فعل متکلم سٕنٛدِ خٲطرٕ، یَتھ زَن وٕچھان چھِ أسۍ ہمزہ زبرِ بجایہِ کیٛاہ یِوان؟ زیر۔ یہِ گژھِ تھاوُن یاد، تِکیٛازِ یہِ لَگہِ حدیث منٛز اِنشاء اللہ ضوٚرَتھ۔ وٕچھتو تُہۍ، الفعل المضارع، مضارع فعل۔ الامثلۃ، مثالیں، یہِ چھِ مثالُک جمع۔ گۄڈٕنِچ مثال چھِ اغسل یدی۔ غسل چھُ فعل، اس نے دھویا، اغسل، میں دھوتا ہوں۔ اگر بہٕ وَنہٕ اغسل یدی، اگر بہٕ وَنہٕ اغسل یدی، اَتھ کیٛاہ چھِ معنیَس منٛز فرق؟ أغسل یدی، میں دھوتا ہوں اپنا ہاتھ، یہِ چھُ اکھ اَتھٕ۔ ییٚمہِ ساتہٕ وَنو أغسل یدی، یہِ اوس اصلی یدانِ، یدینِ، أغسل یدینِ۔ پتہٕ ییٚلہِ یا پٔتۍ کِنۍ اَتھ آو بیٛاکھ، سُہ بنیٛاو یدینِ، یُس زَن چھُ، یہِ بنیٛاو مُضاف۔ یا آس مُضاف الیہ، نوٗن یُس مُثنیٰ آسان چھُ، سُہ چھُ یِوان تَمہِ ساتہٕ کیٛاہ؟ کھٮ۪نہٕ۔ گوٚو تَوَے چھُ أغسل یدی۔ گوٚو ییٚتٮ۪ن چھُ مُراد کیٛاہ؟ میں دھوتا ہوں اپنے دو ہاتھ۔ یہِ گژھِ نہٕ کنفیوٗجن گژھُن معنیَس کینٛہہ، یہِ چھُ سیوٚد سہل آسان۔ یا میں دھوؤں گا اپنے دو ہاتھ، کیٛازِ اَسہِ ووٚن کہِ یہِ چھُ یعنی حال خٲطرٕ تہِ، حاضر خٲطرٕ تہِ یِوان اَتھ زمان، بیٚیہِ چھُ یِوان کیٛاہ؟ مُستقبل خٲطرٕ تہِ۔ ألبس ثیابی، لبس چھُ فعل، لبس یلبس۔ ألبس ثیابی، میں پہنتا ہوں اپنے کپڑے۔ ثوبٌ گوٚو کپڑا تہٕ ثیاب گوٚو اَمیُک جمع۔ نلعب بالکرۃ، لعب چھُ فعل۔ نلعب بالکرۃ، ہم کھیلتے ہیں گیند کے ساتھ۔ کرۃ کیٛاہ مُراد چھِ؟ گیند، بال۔ یہِ چھُ لبس یُس زَن چھُ فعل، أسۍ چھِ وٕچھان اَتھ ییٚتٮ۪ن ألبس، یعنی یلبس۔ اگر اَتھ لبسس آسہِ مُضارع یلبس، ییٚتٮ۪ن چھُ یلبس، تیٚلہِ کیٛاہ گوٚو؟ پہننا کِس معنس منٛز۔ اگر یلبس آسہِ، تیٚلہِ چھِ یہِ گڑبڑ، تلبیس، یعنی گڑبڑ، یعنی خلط ملط کرُن۔ ولم یلبسوا ایمانہم بظلم۔ تَتہِ چھِ لبس فعلس آمُت یلبس مُضارع۔ گوٚو کُنہِ ساتہٕ چھِ مُضارعس اندر یہِ شکل بدلن سۭتۍ، انشاءاللہ یہِ برٛونٛہہ کُن، اَمہِ سۭتۍ معنس گژھان کینٛہہ ہنا تبدیلی۔ نمشی فی الحقول، مشی چھُ فعل، مشی یمشی۔ نمشی فی الحقول، ہم چلتے ہیں کھیتوں میں۔ حقل گوٚو کھیت، جمع چھُ حقول۔ ینبح الکلب، نبح، نبح گوٚو وہ بھونکا، ہوٗنۍ سُنٛد کیٛاہ؟ وۄپھُن۔ ینبح الکلب، بھونکتا ہے کتا یا بھونکے گا۔ ینتبہ الحارس، فعل چھُ انتبہ، فعل کیٛاہ چھُ؟ انتبہ۔ انتبہ گوٚو وہ ہوشیار رہا، وہ چوکنا رہا۔ توے چھُ کُنہِ ساتہٕ اُستاد وَنان شاگردن، انتبہوا، مُراد کیٛاہ چھُ آسان تٔمۍ سُنٛد؟ ہُشیار روٗزِو، یعنی تٔمِس چھِ کانٛہہ اہم کتھ آسان وَنٕنۍ۔ یا انتبہ للدرس، ہُشیار روز ژٕ کَمہِ موٗجوٗب؟ سبقہٕ خٲطرٕ۔ ینتبہ الحارس، حارس گوٚو یُس حفاظت کُن کران آسہِ، سُہ چوکیدار ٲسۍتن، سُہ کانٛہہ نگران ٲسۍتن، حارس۔ ینتبہ الحارس، ہوشیار رہتا ہے کیا؟ نگہبان، یعنی نگاہی، حفاظت کرنے والا۔ تأکل البنت، کھاتی ہے لڑکی یا کھائے گی تہِ۔ تذبل الوردۃ، یہِ چھُ فعل ذبل۔ فعل کیٛاہ چھُ؟ ذبل، یعنی وہ مرجھایا، یُس زن ژوٚمٹان چھُ پوش۔ تذبل الوردۃ، مرجھا جاتا ہے گلاب۔ اگر تُہۍ اَتہِ دِیِو نظر، اغسل، البس، اَتھ منٛز چھُ ہمزہ بُتھِ، حرفِ مضارع۔ نلعب، نمشی، اَتھ منٛز کیٛاہ چھُ بُتھِ؟ نوٗن۔ ینبح، ینتبہ، اَتھ منٛز کیٛاہ چھُ؟ یا۔ تأکل، تذبل، اَتھ منٛز کیٛاہ چھُ؟ تا۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ اَتھ منٛز البحث، تلاش، بحث۔ الکلمات الاولیٰ فی الامثلۃ السابقۃ، پہلے کلمات سابقہ مثالوں میں کلھا افعال، وہ سب ہیں فعل۔ مراد کیٛاہ چھُ؟ گۄڈٕنِکۍ کلمات، اغسل، البس، نلعب، یِم چوٗنٛکہِ یِمن جملن منٛز چھِ گۄڈٕنِکۍ کلمات۔ لأن کلا منھا، اس لیے کہ ہر ایک ان میں سے، یدل علی عمل، دلالت کرتا ہے کام پر، فی زمن خاص، کسی خاص زمانے میں۔ وَإِذَا تَدَبَّرْتَ هَذَا الزَّمَنَ الْخَاصَ، اور جب تو غور کرے گا اس خاص زمانے پر، فِي كُلٍّ مِنْهَا، ان میں سے ہر ایک میں، وَجَدْتَهُ، تو پائے گا اس کو، یعنی کس کو؟ اس خاص زمانے کو، إِمَّا حَاضِرًا وَإِمَّا مُسْتَقْبَلًا، اما گوٚو یا، یا پائے گا تو اس کو حاضر، یعنی زمان یُس زن چھُ، وَإِمَّا مُسْتَقْبَلًا، یا پائے گا تو اس کو مستقبل۔ فَالْفِعْلُ أَغْسِلُ، پس فعل أَغْسِلُ، يَدُلُّ عَلَى حُصُولِ الْغَسْلِ، دلالت کرتا ہے، دل یدل، دلالت کرتا ہے، رہنمائی کرتا ہے، دونے کے حاصل ہونے پر، فی الزمن الحاضر، حاضر زمانے میں، او المستقبل، یا مستقبل زمانے میں۔ الفعل البس، فعل البس یدل علی حصول اللبس، دلالت کرتا ہے پہننے کے حاصل ہونے پر، فی الزمن الحاضر، حاضر زمانے میں، او المستقبل، یا مستقبل میں۔ ویسمی کل فعل من ھذا النوع، اور نام دیا جاتا ہے ہر فعل کو اس قسم سے، یعنی یُس یُتھ قسمُک فعل آسہِ، تَتھ کیٛاہ چھُ ناو یِوان دِنہٕ؟ فعلا مضارعا، مضارع فعل۔ وَإِذَا نَظَرْتَ إِلَى الْحَرْفِ الْأَوَّلِ، اور جب تو نظر کرے گا پہلے حرف کی طرف، فِي كُلِّ فِعْلٍ مِنْ هَذِهِ الْأَفْعَالِ، ہر فعل میں ان فعلوں سے۔ گوٚو یہِ چھُ وَنان گۄڈٕنِکِس حرفَس کُن ییٚلہِ ژٕ ترٛاوَکھ کیٛاہ؟ نظر۔ سُہ کُس مُراد چھُ أمِس گۄڈٕنیُک حرف؟ یُس زَن حرف المضارع۔ یہِ چھُ تَمیُک وَنان۔ وَأَشْبَاهِهَا، اور اسی جیسوں میں، یعنی یِتھۍ فعل ٲسۍتن، یِم فعل ٲسۍتن یِم اَتٮ۪ن چھِ، یا یِتھی ہی، شبیہ اشباہ، شبیہ اشباہ۔ فی کل فعل من هذه الافعال واشباہها، کیازِ یہِ ما چھِ یِمے یٲتۍ فعل، بلکہِ یِتھی یِم تہِ چھِ تِمن منٛز۔ وجدتہ، تو پائے گا اس کو، یعنی پہلے حرف کو، ہمزۃ، ہمزہ، او نوناً، یا نون، او یاء، یا یا، او تاء، یا تا۔ وتسمى هذه الأحرف الأربعة۔ حرفس یُس زن چھُ جمع، سُہ چھُ احرف تہِ جمع اکھ، حروف تہِ چھِ جمع۔ دپان، وتسمى هذه الأحرف الأربعة، اور نام دیا جاتا ہے ان چار حروفوں کو أحرف المضارعة، مضارع کے حروف۔ گوٚو اَتہِ چھِ وٕچھان، یِم چھِ، ییٚمہِ ساتہٕ أسۍ وَنو یہِ ہسا چھُ حرف المضارع، یا وَنو ییٚمہِ ساتہٕ یہِ ہسا چھُ کیٛاہ، یِم ہسا چھِ احرف المضارع یا حروف المضارع، مُراد تَمہِ ساتہٕ آسان سون یا، تا، ہمزہ تہٕ نون، یِمَے ژور۔ القاعدة، قانون، الفعل المضارع، فعل مضارع، هو كل فعل، وہ ہر فعل ہے، يدل على حصول عمل، دلالت کرتا ہو کام کے حاصل ہونے پر، في الزمن الحاضر، حاضر زمانے میں، أو المستقبل، یا مستقبل زمانے میں۔ ولا بد، اور کوئی چارہ نہیں۔ بُدُن کیٛاہ چھِ وَنان عربیَس منٛز کَتھ؟ چارہ۔ ولا بد، اور کوئی چارہ نہیں، یعنی ضروری ہے۔ ولا بد أن يكون مبدوءا، اور لابدی ہے کہ ہو شروع۔ کون ہو شروع؟ فعل۔ کہ ہو فعل شروع، مضارع فعل شروع، بحرف من أحرف المضارعة، کسی ایک حرف سے مضارع کے حروف میں سے، یعنی یِمو منٛز گژھِ کُنہِ اَکہِ حرفہٕ سۭتۍ کیٛاہ؟ شروع گژھُن۔ وهي، اور وہ ہیں، الهمزة، ہمزہ، والنون، اور نون، والياء، اور یا، والتاء، اور تا۔ گوٚو اَتٮ۪ن وٕچھ اَسہِ وۄنۍ الفعل المضارع۔ مضارع چھِ لفظی معنی مشابہ۔ مضارعس کیٛاہ چھُ لفظی معنی؟ مشابہ۔ مگر ییٚتٮ۪ن چھُ وۄنۍ تھاوُن یادٕے، یہِ مضارع یُس زَن چھُ، یہِ فعل، یہِ چھُ مُراد آسان سُہ فعل یُس یا دلالت آسہِ کران حاضرس پٮ۪ٹھ، زمانس پٮ۪ٹھ یا مستقبلس پٮ۪ٹھ۔